صاحبة ولا ولدا ولم يكن له شريك في الملك ولم يكن له ولي من الذل وكبره تكبيرا۔ اللہ اکبر۔ پروردگارا، یِمے بنڈار کوٚرُے، یہِ بنڈار کرُن تھاوُکھ قبوٗل۔ آمین۔ دستگیری تہٕ مہربٲنی کرُن۔ آمین۔ بوٚڑ عنایت کرُن۔ آمین۔ عطٲہی کرُن۔ آمین۔ چونُے علمٕچ زیٲری کرُن۔ آمین۔ أسۍ سٲری یتھ سۭتۍ۔ آمین۔ بوزن وٲلۍ یتھ سۭتۍ۔ آمین۔ شب بیدار یتھ سۭتۍ۔ آمین۔ فنکار یتھ سۭتۍ۔ آمین۔ رب العالمین ہر وقت کٔرۍ زِ پنٕنۍ یٲری۔ آمین۔ پنٕنۍ دستگیری کٔرۍ۔ آمین۔ پروردگارا، بہٕ چھُسے گرِ گرِ منٛگان۔ اَسہِ ہیٚچھناو پوٚز صوٗفیت۔ آمین۔ اَسہِ تُل پوٚزِس صوٗفیتس سۭتۍ۔ آمین۔ مےٚ مٲرۍ زِ تہِ پوٚزِس صوٗفیتس سۭتۍ۔ آمین۔ روزِ محشرس منٛز تہِ تُل زِ صوٗفیت سۭتۍ۔ آمین۔ صلی اللہ علیہ وسلم۔